السلام علیکم میانہ طرف سکول عید مبارک عید مبارک گلزار فائٹر طرف یہ ساحل پرویز یہ مے یار جانی اس لیے جناب کیا گھس بوزن اتو السلام چلو السلام علیکم میانہ طرف سکون عید مبارک ساری ساحل پرویز یار جانی یہ یار ساری یار زار گنزو نا کی بس یہ نماز پڑھو بے شک بے شک نماز خداوند کریم سن شزر تو پتر مالس ماجہ خدمت کرو احترام بی کرو رفتار یا دنیا مجھ بستہ برابر کا گندو ٲسِو کھیٚیِو چیٚیِو کٲم کٔرِو کیٛاہ کٔرِو مگر دیانس دٲری سان اصل پٲٹھۍ بیٚیہِ پٔرِو نٮ۪ماز اصل خۄداے دعا کران انشاءاللہ فرحمت صحت کامل عمر دراز برکات انشاءاللہ انشاءاللہ اللہ تعالیٰ تھٲوِن توتہِ ایٖمانہِ بیٚیہِ دِیِن ایٖمانہِ کمل تۄہہِ دِنو ایٖمانہِ کمل پننہِ وقتہٕ برٛونٛہہ تۄہہِ تتھ دُنیاہس منٛز گژھُن آسہِ ایٖماندار پٲٹھۍ گژھِ مرٕنۍ یِم دُنیا انشاءاللہ پتہٕ گوٚو گرِ منٛز آسوٕ تۄہہِ شٲدیانہٕ خانٛدر یُس ساحل پرویز صٲب تہٕ بہٕ یِمہٕ یِژھ کرو محفل بہٕ چھُ گژھان لبرٕ عید پٮ۪ٹھ ؤنِو کینٛہہ خاص عیٖذ پٮ۪ٹھ گِنٛدزیو گِنٛدزیو اصل پٲٹھۍ تاز زٲلزیو نہٕ کینٛہہ کورونی کٔرزیو نہٕ کینٛہہ ٹاس زٲزیو نہٕ کینٛہہ تاس گِنٛدزیو نہٕ کینٛہہ زار گِنٛدزیو نہٕ کینٛہہ چنٛد ترٲزیو یلہٕ کھیزیو تہٕ چیزیو نٮ۪ماز پٔرزیو پوٚز ؤنزیو ایٖماندٲری کٔرزیو چلو أمِس تہِ روٗزِو دُعا کران کیٛازِ کہِ یہِ چھِ اَسہِ کٔشیٖرِ ہٕنٛز شان اللہ تعالیٰ تھٲینو سلامت یہِ گوٚو مےٚ مٹکی پٕلیر یہِ گوٚو مےٚ ڈف پٕلیر عُبید صٲب السلام علیکم یہ سنگر ساحل پرویز گئی گلزار صاحب یمن گلزار فائٹر سٲری تعارفُک محتاج چھِنہٕ کینٛہہ صحیح میون نام گلزار فائٹر گوٚو شاہد صٲب سُہ چھُ لیز چھِ کھٮ۪وان وَنان اکھ سیکنڈ مےٚ چھُ ونان گلزار فائٹر مےٚ چھُ کمن زور بہٕ لایٹر مگر وُنہِ کیٚو نہٕ اَسہِ بتہٕ کیٛازِ تۄہہِ بۄچھِ پیٚٹھ پَزٕ تہٕ بہٕ زول اَسہِ لایٹر یِمو زول اَسہِ لایٹر دپان جلدی باقی تیٲری کیٛاہ بوٗز بتہٕ